जिसने गलती की है, उसे सजा मिलेगी। السلام علیکم دوستو، بہٕ چھُسو تۄہہِ پننہِ چینلہِ پٮ۪ٹھ welcome کران۔ دوستو، گُجر گینگ ہُنٛد اکھ نفر، ییٚمِس ناو اوس ماجد گورو، تٔمِس دیُت راتھ ان مین گن مینن شاٹ تہٕ سُہ مورُکھ موقعسٕے پٮ۪ٹھ۔ دوستو، اَمہِ برونٛٹھ مَرِ گُجر گینگ ہُنٛد نفر، ییٚمِس ناو اوس مہران، تٔمِس تہِ دیُت ان نون گن مینن شاٹ تہٕ سُہ تہِ موٗد موقعسٕے پٮ۪ٹھ۔ دوستو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ یہِ ویڈیو کلپ، پتہٕ پکو أسۍ برونٛہہ کُن۔ جس نے غلطی کی ہے، اسے سزا ملے گی۔ دوستو، اَمہِ برونٛٹھ تہِ مَرِ أکۍ مہران، یُس گُجر گینگ ہُنٛد نفر اوس، تٔمِس تہِ دیُت ان نون گن مینن شاٹ تہٕ سُہ تہِ مورُکھ۔ آز مورُکھ یہِ ماجد گورو۔ آخر کیٛاہ چھُ گژھان سٲنۍ کٔشیٖرِ منٛز؟ تُہۍ ؤنۍزیو مےٚ کمنٹ سیکشنس منٛز ضروٗر تُہٕنٛز راے کیٛاہ چھِ، یہِ کٔمۍ آسہِ مورمُت؟ کیٛازِکہِ TRFن تہِ ہیوٚت، تٔمۍ ہیوٚت ذِمہٕ، یہِ مور اَسہِ، مگر اصلی چھُنہٕ پتہ کینٛہہ یہِ کٔمۍ مور۔ تُہۍ ؤنۍزیو مےٚ کمنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ اگر تۄہہِ میٛٲنۍ چینل وٕنہِ تہِ سبسکرایب کٔرمٕژ چھُو نہٕ کِہیٖنۍ، میٛٲنۍ چینل کٔرِو جلدی سبسکرایب، کیٛازِکہِ میٛانہِ چینلہِ پٮ۪ٹھ چھُ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔